تابال أسۍ چھِ وَنان، کاش أسۍ آسو تَمہِ ساتہٕ کربلاہَس منٛز، أسۍ کَرہو اِمامَس یٲری، مگر وٕنکٮ۪ن أسۍ اِمام چھُ برٛونٛہہ کَنہِ، أمِس اِمامَس کیٛازِ چھِنہٕ أسۍ یٲری کَران؟ اِمامَے برٛونٛہہ کَنہِ عیان چھُ، اَسہِ کیٛازِ چھُنہٕ تَران سَمٕجھ؟ ییٚلہِ وَنان چھِ اِمام حسن علیہ السلامَس پٮ۪ٹھ ہسا آیہِ ییٖتیٛاہ ظُلُم کرنہٕ، کاش أسۍ یا لیتنی، یہِ چھِنہ أسۍ وَنان زیارتَس منٛز، کیٛاہ کاش أسۍ تہِ آسہو تَتہِ۔ ییٚلہِ نہٕ تُہۍ وٕنکٮ۪ن کِس زمانَس منٛز پنٛنِس اِمامَس ہیٚکِو یٲری کٔرِتھ، تُہۍ کیٛاہ کٔرِو تٔمِس اِمام حسین علیہ الصلوۃ والسلامَس تَمہِ ساتہٕ؟ دَپان اَکھ عٲلمہ اوس، تمنا اوس کران ہمیشہِ، خۄدایَس نِش اوس ہمیشہِ گِریہ و زٲری کران، دَپان چھِ، یا خدا، آسہٕ ہا نا بہٕ تَتھ زمانَس منٛز ییٚمہِ ساتہٕ اِمام حسین علیہ الصلوۃ والسلام، بہٕ ہسا کرٕ ہا تٔمِس یٲری۔ دَپان اَکہِ دۄہ سُہ شۄنٛگِتھ خوابَس منٛز وٕچھان، بہٕ چھُس اِمام سٕنٛدِس لشکرَس منٛز۔ ییٚمہِ ساتہٕ اِمامَس پٮ۪ٹھ تیٖرَن ہٕنٛز بٲرِش چھِ گژھان، یہِ کیٛاہ چھِ کران؟ یہِ چھِ بچاوان تَتہٕ پان، اِمامَس چھِ یِوان تیٖر۔ وُشار چھِ گژھان، ہیبت چھِ پننہِ جایہِ کھٮ۪وان۔ یِتھَے کٔنۍ دوٚیمہِ دۄہ ییٚلہِ وٕچھان چھِ، شۄنٛگان چھِ، اِمام سٕنٛدٮ۪ن سِپاہِیَن منٛز چھِ وٕچھان پَنُن پان، مگر بیٚیہِ یِہوٚے حالت چھِ وٕچھان پَنٕنۍ۔ ییٚلہِ تہِ اِمامَس پٮ۪ٹھ چھِ تیٖرو برسات گژھان، یہِ چھِ بچاوان تَتٮ۪تھ پان۔ پَتہٕ گژھان أکِس آیت اللہَس نِش، وَنان چھِس، دَپان چھِس، بہٕ اوسُس کران تمنا، بہٕ گژھٕ ہا اِمام سٕنٛدٮ۪ن لشکرَن منٛز آسُن تَمہِ ساتَن، ییٚمہِ ساتَن اِمام حسین علیہ السلام، مگر بہٕ چھُس وٕچھان یِم چیٖز۔ دوٚپنَس تورٕ، دوٚپنَس، ژےٚ چھی وٕنہِ ایٖمان کمزور، ژٕ چھَکھ نہٕ وٕنکٮ۪ن ہٮ۪کان پرزٕنٲیِتھ پَنُن اِمام۔ زبانہِ سۭتۍ چھُکھ ژٕ تسلیٖم کران اِمام، اِمام، مگر دِلہٕ سۭتۍ تہٕ عملو سۭتۍ چھی نہٕ ژےٚ اِمام کوٚرمُت قبوٗل کِہیٖنۍ نہٕ۔ یِتھَے کٔنۍ چھُ وٕنکٮ۪ن کِس زمانَس منٛز اگر أسۍ وٕچھو، اِمام زمانہ راتَس دۄہَس آسان فریاد دِوان، اے میانیو شیعو، بہٕ چھُس نا تُہُنٛد اِمام؟ بہٕ نیرٕ ہا ییٚمہِ پردٕ غیب منٛز، بہٕ نیرٕ ہا ییٚمہِ پردٕ غیب منٛز۔ تُہۍ دِیِو مےٚ سۄ وَتھ، اختیار کٔرِو سۄ وَتھ، سۄ وَتھ کٔرِو تیار زِ بہٕ اِمام نیرٕ ہا ییٚمہِ پردٕ غیبہٕ منٛز، تِکیٛازِ دُنیا گوٚو ظُلمتس منٛز، دُنیا چھُ ظُلم و ستمس منٛز آمُت ہٮ۪ونہٕ۔ بہٕ نیرٕ ہا، بہٕ اِمامہ نیرٕ ہا، بہٕ کرٕ ہا اصلاحس یتھ دُنیاہس۔ ییٚلہِ نہٕ اَسہِ ییٚتٮ۪تھ توٚگ پَنُن اِمام پرزٕناوُن، أسۍ کیٛاہ پرزٕناوہو تَمہِ ساتہٕ؟